ماسٹر۔ بہٕ دِمہٕ بۄن کُن نظر، پانہٕ بجے کٔژ نہ۔ آ، زیرا چھِ پکان۔ ہتا أمِس کُس چھُ سۭتۍ؟ ہے، یپٲرۍ ہا چھِ کُس تامَتھ مےٚ باسان، مےٚ کوٚرُکھ گیر ما کوٚرُکھ؟ اے، سَن! ہتا مولہٕ، مولہٕ ٹاس، مولہٕ ٹاس! ہتا یور ٹھہرو پُلیٖس یَنَس، ییٚتہِ چھِ ٹِنکوٗ ڈاکوٗ سۭتۍ وٕنکٮ۪س راج۔ راجا وَنان راجا۔ اما، ٹاس کپٲرۍ گژھان، اما؟ طوٗفان خان انسپیکٹر صاحب، بہٕ نیرے وۄنۍ۔ میٛٲنۍ زندگی، میٛانہِ شُرٮ۪ن ہٕنٛز زندگی چھِ چٲنِس اَتھَس منٛز۔ ٹِنکوٗ ڈاکوٗ، ٹِنکوٗ ڈاکوٗ، بہٕ آوُس۔ ہے ماسٹر، بیٚیہِ ما چھی کانٛہہ سۭتۍ؟ پوٚز وَن پوٚز۔ ماسٹر، کَن تھاو ہُشار۔ ہے ٹِنکوٗ ڈاکوٗ، ہے مےٚ نہ سا چھِنہٕ کانٛہہ سۭتۍ بیٚیہِ۔ مےٚ کُس گژھِ آسُن سۭتۍ؟ ژےٚ چھی پَنٕنۍ پونٛسہٕ زٕ تِم نِتہٕ۔ اَکھ اَنُکھ مےٚ پَنٕنۍ شُرۍ زٕ، بیٚیہِ چھی مےٚ بیگ سۭتۍ۔ ہَتھ یہِ چھی پَنُن ژےٚ بیگ، مگر مےٚ اَنُن پَنُن پی کے تہٕ پِنکی یوٗرۍ۔ مےٚ چھی نہٕ کٕہٕنۍ تہِ چال کٔرمٕژ ٹِنکوٗ ڈاکوٗ۔ مےٚ دِ پَنٕنۍ شُرۍ زٕ، ژٕ رَٹھ پَنٕنۍ 2 لَچھ رۄپیہِ۔ مےٚ وَنان ٹِنکوٗ ڈاکوٗ، کشمیٖرَس منٛز وَنان بیٹا شۄنٛگہٕ شۄنٛگہٕ۔ ماسٹر، وٕچھ نہٕ مےٚ پیٖچھا کَرَکھ، میون دٮ۪ماغ گژھی خراب، بہٕ ٹھُکَے سیوٚدُے ڈٮ۪کَس گوٗلۍ۔ یاد تھٲیزِ، مےٚ چھِ وَنان ٹِنکوٗ ڈاکوٗ، مےٚ چھِ ہیٚرِ حویلی پٮ۪ٹھ پَنٕنۍ کٲم آسان۔ نیر وٕنۍ واتنَے شُرۍ پانَے گَرٕ۔ چٲنۍ لَچھ رۄپیہِ کیٛاہ، 2 لَچھ رۄپیہِ رٔٹۍ مےٚ، تِم واتنٲے میٛانیو شیرو پنٛنِس ٹھِکانَس پٮ۪ٹھ۔ وۄنۍ کَرو مُلاقات نیکسٹ ٹایمہٕ۔ ماسٹر، وٕچھ نہٕ پُلیٖسَس لٔگی پَتہ۔ ہے، مےٚ دِ حظ پَنٕنۍ شُرۍ۔ پی کے تہٕ پِنکی دِ حظ مےٚ۔ ژےٚ ہسا رٔٹِتھ پَنٕنۍ پونٛسہٕ۔ مےٚ کٕم گۄناہ کٔرۍ؟ ژےٚ ہسا نِیِتھ پَنٕنۍ 2 لَچھ رۄپیہِ۔ ژےٚ چھُے وعدٕ کوٚرمُت، بہٕ دِمَے ژےٚ پَنٕنۍ شُرۍ واپَس۔ لیکِن پی کے تہٕ پِنکی چھِم نہٕ نظرِ گژھان۔ بہٕ نیرَے نہٕ توٚتامَتھ ییٚتَس کِہیٖنۍ، یوٚتامَتھ مےٚ پَنٕنۍ شُرۍ دِکھ واپَس۔ چاہے ژٕ مےٚ ٹُکرٕ ٹُکرٕ کَرَکھ ییٚتی۔ ماسٹر، ژےٚ چھی نہٕ پَتہ، مےٚ چھِ وَنان ٹِنکوٗ ڈاکوٗ۔ ییٚلہِ مےٚ زَہر چھُ کھَسان، بہٕ چھُس سٲرسٕے دُنیاہَس پٮ۪ٹھ زَہر پَتہٕ کَڑان۔ ژےٚ چھی نہٕ پَتہ، بہٕ سوزَکھ ٹُکرٕ ٹُکرٕ کٔرِتھ ییٚتَس۔ مےٚ چھِ وَنان ٹِنکوٗ ڈاکوٗ، ٹِنکوٗ ڈاکوٗ۔ شاید چھی نہٕ ژےٚ میٛٲنۍ أڈِج وٕنہِ سَنیمٕژ کِہیٖنۍ۔ مےٚ چھِ وَنان ٹِنکوٗ ڈاکوٗ، اَدَروایز چون کَلہٕ ٹھوٚپُے یوت روزِ ییٚتَس۔ مےٚ مہٕ کھال زَہر کینٛہہ، نیر ژھۄپہٕ کٔرِتھ۔ ہے ٹِنکوٗ ڈاکوٗ، آز روٚٹمَتھ، مےٚ وَنان اِنسپیکٹر طوٗفان خان، آز بَناوٕے ترٛلہِ قبر أتی، ترٛلو سۭتۍ بَناوٕے قبر، یاد تھٲیزِ۔ ژےٚ چھی نہٕ پَتہ، مےٚ چھی وَنان اِنسپیکٹر طوٗفان خان۔ اِنسپیکٹر، ہے، ہے ٹِنکوٗ ڈاکوٗ، پَنُن ہتھیار ترٛاو پَتھر، نہیں تو میون نِشان چھُ سیوٚد چانہِ یَتھ کَلہٕ کھوپرِ کُن۔ ژےٚ چھی نہٕ پَتہ، بہٕ کَرناوَتھ ژٕ پَنُن تعارُف۔ مےٚ چھِ وَنان اِنسپیکٹر طوٗفان خان۔ ہُشار بیٚیہِ، ماسٹرَس نِش تُل پَنُن بندوٗق تھوٚد، نہیں تو گولہِ وَسی سیوٚد زنٛگَن۔ تَمہِ پَتہٕ چھِ ڈٮ۪کَس گوٗلۍ، یاد تھٲیزِ۔ بہٕ اوسَے ژےٚ مۄہلت دِوان، پَنُن پان کَر پُلیٖسَس حوالہٕ، اَدَروایز دَفناوَتھ بہٕ ییٚتی۔ میٛانیو نفرو چھُکھ ژٕ ژورو طرفہٕ کوٚرمُت گِرفتار۔ ٹِنکوٗ ڈاکوٗ۔ ماسٹر، یہِ چھِ چٲنۍ چال، یہِ طوٗفان خان یور اَنُن۔ وۄنۍ کھٮ۪مَتھ ژٕ بہٕ ییٚتی کھٮ۪مَتھ، ماسٹر۔ ماسٹر اوسُس مےٚ ٹھوکَے گوٗلۍ، ماسٹر۔ ژےٚ چھی نہٕ پَتہ بہٕ کُس بَلاے گٔیَس۔ مےٚ چھِ وَنان ٹِنکوٗ ڈاکوٗ۔ تہٕ مےٚ وَنان ٹِنکوٗ ڈاکوٗ۔ ہے اِنسپیکٹر، بہٕ ہسا گِنٛدان جوکر۔ مگر اگر بہٕ یِمو پُلیٖس والیو روٚٹہَس، یِم جایَن گِرفتار کوٚرہَس، تو کوئی نہیں یہاں پر بچ سکتا ہے۔ سب سے پہلے ماسٹر کی کھوپڑی، اس کے بعد تو انسپیکٹر گیا۔ انسپیکٹر اگر ماسٹر سُنٛد پان چھِ بچاوُن، بندوٗق ترٛاو بۄن انسپیکٹر۔ انسپیکٹر طوٗفان خان کر سلنڈر ٹِنکوٗ ڈاکوٗس بٕتھِ کِنۍ۔ ہتا نیوٗ بندوٗق اوٗرۍ، ہتا یہِ۔ ماسٹر، انسپیکٹر، میں تم لوگ کو نہیں چھوڑوں گا۔ آ، مجھے گولی مار دی۔ کہاں گیا؟ کوٚت گوٚو؟ کوٚت گوٚو؟ کوٚت گوٚو؟ او، یہ تو بھاگ گیا یہاں سے۔ یہِ ژوٚل یپٲرۍ نا۔ أمۍ چھِ ییٚتہِ دٔریاوَس منٛز زورٕ وۄٹھ۔ مےٚ چھِ صرف أمِس زنٛگنہٕ ییٚتٮ۪س فایِر ٹھُچمٕژ۔ مےٚ چھُ باسان، أمۍ کٔر بیٚیہِ چال یہِ بچاو۔ مےٚ چھُ پتہ، یہِ چھِ سمندرس منٛز وٕنکیٚنس۔ ماسٹر، ژےٚ وَنہِ مےٚ برونٛٹھٕے تَوَے مےٚ کٔرۍ زِ سِوِسل۔ ماسٹر، وۄنۍ کِتھ پٲٹھۍ رَٹُن یہِ ماسٹر؟ مےٚ چھُ باسان، بۄن کِنۍ چھُ وَسُن فٹافٹ۔ ییٚلے، ییٚلے، ٹِنکوٗ ڈاکوٗ، لے۔ ہتا، ماسٹر، بہٕ وَسے بۄن، بہٕ کَرنَے گِرفتار کُنہِ وَنہِ طریٖقَس منٛز، تاکہِ أمۍ چھِ واریاہ کِلر۔ ہتا، مےٚ دِ تہٕ پَنٕنۍ شُرۍ۔ ہتا، پَتہٕ کَر ژےٚ کیٛاہ چھُے ژےٚ کَرُن؟ لیکن بہٕ نیرَے نہٕ ییٚمہِ حویلی منٛز کِہیٖنۍ۔ أمۍ کھٮ۪نَے مےٚ 2 لَچھ رۄپیہِ نِیِم۔ ہتا، بہٕ اوسُس دَپان، مےٚ دِ پی کے تہٕ پِنکی دِن۔ ہتا، مےٚ نا ترٛاوَن نہٕ گَرِ۔ ہتا، بہٕ چھُس کمزور۔ ہتا، کَلہٕ کوٚت، گژھٕ کوٚت؟ انسپیکٹر طوٗفان خانُن ٹایم مہ کر ضایع کینٛہہ، ماسٹر، مےٚ چھُ یہِ زِندٕ رَٹُن۔ انسپیکٹر طوٗفان خان، خان۔ یا، یا۔ کَپٲرۍ گوٚو؟ کَپٲرۍ گوٚو؟ او، ییٚمہِ سایڈٕ یا پیوٚو یہِ؟ یَپٲرۍ چھِ سٲرسٕے اَتھ سمندرٕے سمندر۔ مےٚ چھُ باسان، مےٚ چھُ یہِ زِندٕ اَنُن گاڑِ ہٕنٛدۍ پٲٹھۍ رٔٹِتھ۔ ہتا ٹِنکوٗ ڈاکوٗ، آز ہا گژھِ مےٚ پرموشن۔ کیا یہ ٹِنکوٗ ڈاکوٗ کہاں سے گیا یہاں سے؟ جلدی کر، کَپٲرۍ گوٚوُکھ؟ ہتا یہِ نَے چھِ نظرِ لگان یَتھ۔ ہتا کٔلۍ بَڑِ، یہِ حویلی چھا کم بٔڑ۔ ہتا کپٲری چھُکھ ژٕ ٹِنکو ڈاکو؟ او نو، أمۍ ہے چھِ شیرمٕژ ییٚمہِ جایَن وۄٹھ۔ وَلا گژھٕ کوٚت ٹِنکو ڈاکو؟ طوفان خانٲنی ژےٚ گگر واجہِ منٛز تہِ کٔڑِتھ۔ ہتا میانہِ خۄدایہِ، یہِ ٹِنکو ڈاکو ہا ژوٚل۔ أمۍ اَنہِ رۄپیہِ 2 لَچھ تہِ۔ ہتا بہٕ کیٛاہ کوٚر؟ بہٕ گوس دَن تہِ گوٚم، دولت تہِ گٔیم۔ ہتا کُس تاوَن شیر؟ مےٚ لٔگِم شُرۍ اَتھِ۔ ہتا کیٛاہ کَرٕ؟ اے ماسٹر، یہِ موٗدگی ہا درٛاے سٲرٕے آز۔ ہتا مےٚ گوٚژھ یہِ شامت پھوٚر میون یہِ طوفان خان یور۔ أمۍ ہا ٹھوٗچ أمِس گوٗلۍ مےٚ شُرۍ یہِ دٔریاوَس منٛز۔ ہتا میانہِ خۄدایا، یہِ چھا کٔلۍ بٔڑ حویلی کِنہٕ یہِ چھِ جِنن ہٕنٛز حویلی؟ ہتا میانہِ رۄبا، میانہِ رۄبا، وۄنۍ کر تہٕ تِژھ یٲریا، مےٚ گژھن شُرۍ زٕ پانے یِنۍ گرٕ۔ ہتا میانہِ خۄدایا، وۄنۍ چھُکھ نا بوزان میون؟ پی کے بیٹا، صرف یِمے ژےٚ ییٚتہِ۔ یاد تھٲیزِ، ییٚمہِ جایہِ تہِ میانہِ مدتٕچ ضروٗرت پیٚیہِ، ژٕ ٲسۍزِ اوٗ کران۔ بہٕ آسے حٲضِر گژھان۔ اور کٲم آسہٕ بہٕ کران، لیکن شکل آسہِ چٲنۍ۔ یاد تھٲیزِ، یپٲرۍ یژھکھ واتُن، تپٲرۍ واتناوٕ سیکنڈن منٛز۔ مےٚ چھِ ونان آتما، جِن، پری، تمام چیٖزن اکھ روٗپ کیٛاہ ژھان۔ پی کے، یہِ تھٲیزِ یاد، پتہ چھِ بیٚنہِ کتھ چھِ تٔمۍ کوٚر اکھ بنٛد۔ أکہِ یتھ حویلی أنٛدرٕ کنہِ چھُ سُہ بنٛد۔ ژٕ آسَتھ بہٕ سیکنڈن منٛز واتناوان۔ مےٚ چھِ ونان جِن، پری، آتما۔ چلیے، چلتے ہیں۔ Subscribe now and press the bell icon. Never miss an update.